أهلا وسهلا ومرحبا۔ أهلا وسهلا ومرحبا۔ قوم احمد کے نشان، کے نشان، تجھ پہ کٹ مرنے کو ہیں تیار تیرے پاسباں، پاسباں۔ اے لوائے احمدیت، قوم احمد کے نشان، تجھ پہ کٹ مرنے کو ہیں تیار تیرے پاسباں۔ اے لوائے احمدیت، قوم احمد۔ أعوذ بالله من الشيطان الرجيم. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. سینہ و دل بر منی دو۔ تم پر اللہ رحم فرمائے، یہ دعائیہ کلمہ۔ کتنے ہر طرف فکر کو دوڑا کے تھکایا ہم نے۔ ہر طرف فکر کو دوڑا کے تھکا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز سپدیو اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ جماعت احمدیہ شوتس اندر مجلس انصار لوک مقٲمی اجتماع، یتھ منٛز مختلف مختلف نشست سپدے، مختلف پروگرام سپدے، یتھ زن احبابو حصہٕ نیوٗ، بڑھ چڑھ کر نیوٗ احبابو حصہٕ۔ یہِ پروگرام روٗد سٮ۪ٹھاہ کامیاب۔ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر چھُ، یہِ اَسہِ ایکسپیکٹ اوس کوٚرمُت، تَمہِ کھۄتہٕ واریاہ واریاہ رُت گوٚو یہِ پروگرام۔ سانیو احبابو کٔر اَتھ منٛز بڑھ چڑھ کر حصہٕ۔ محمد سا نہ پایا ہم نے۔ ہر طرف فکر کو دوڑا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ آز چھِ أسۍ ییٚتہِ مجلس انصار اللہ شُرتُک یُس زن لوکل اجتماع چھُ شروع یعنی کرن وٲلۍ، تہٕ یُس زن یہِ اجتماع چھُ، یہِ چھُ تقریباً واریاہ وُہٕرۍ ییٚتہِ زن آز منعقد کران چھِ۔ تہٕ ییٚمیُک پروگرام سپدیو ٹھیٖک صُبحن نماز تہجد سۭتۍ، تہٕ تَمہِ پتہٕ گوٚو ییٚمیُک پروگرام یُس زن لوائے احمدیہ لہراونہٕ آو، تہٕ تَمہِ پتہٕ سپدیو افتتاحی پروگرام تہِ، یُس زن جامع مسجد ناصرس اندر سۭتۍ منعقد سپدیو۔ تَمہِ پتہٕ آیہِ مُختٔلِف علمی مُقابلہ جات تہِ یَتھ جلسہٕ اندر منعقد کرنہٕ، تہٕ وٕنکیٚس چھُ ورزشی مُقابلہ جات، ییٚمہِ خٲطرٕ زن احبابو گراؤنڈس اندر تشریف نیوٗ، تَتہِ گژھن کینٛہہ زن ورزشی مُقابلہ جات۔ باقٕے والسلام۔ تیرا بے حد ہو سلام اور رحمت، اس سے یہ نور لیا بار خدایا ہم نے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز اوس مجلس انصار اللہ شُرتٕکہِ طرفہٕ مجلس انصار اللہُک اجتماع، یُس سٮ۪ٹھاہ بخیر و خوبی سۭتۍ اختتامس کُن پکان چھُ، یتھ منٛز سپدے مُختٔلِف پروگرام، تلاوتٕکۍ، حسنِ قرٲتٕکۍ مُقابلہٕ سپدے، تقاریر سپدے، نظمن ہٕنٛدۍ مُقابلہٕ سپدے، باقٕے یہِ ذہانتٕکۍ مُشاہدٕکۍ سپدے، ڈاکومٮ۪نٹری ٲس، وٕنکٮ۪س چھُ چلان یہِ میوٗزِکل چِیَر، سۄ سپدے بڑٕ احسن رنگس منٛز، بڑٕ بہتریٖن رنگس منٛز۔ منتظمیٖنن ہٕنٛز ٲس بڑٕ بہتریٖن کوٗشِش، تِمو کٔر بڑٕ بہتریٖن رنگس منٛز یِمن باقٕے انصارن ہٕنٛز خدمت تہِ، تہٕ تِم سٔرو کوٚرہکھ۔ اللہ تعالیٰ کے فضل و کرم سے آج مجلس انصار اللہ شُرت اپنا پہلا لوکل اجتماع منا رہی ہے۔ ابھی اس اجتماع کے ورزشی مقابلہ جات جاری ہیں۔ یہ اجتماع جماعت کی طرف سے جماعت کے افراد کے لیے ایک پلیٹ فارم ہوتا ہے، جس میں کہ جماعت کے افراد اپنا ٹیلنٹ شوکیس کرتے ہیں مختلف کمپٹیشنز کے ذریعے۔ ہم اللہ تعالیٰ سے دعا گو ہیں کہ یہ اجتماع ہر رنگ میں کامیاب اور کامران رہے۔ باقی والسلام، جزاکم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ چھِ سٲری بازارٕے زانہِ، آز اوس اَسہِ ییٚتہِ لوکل اجتماع انصار اللہ ہُنٛد۔ وٕنکیٚس سپدے صُبحہٕ پٮ۪ٹھ سپدے بڑٕ پروگرام ٹھیٖک ٹھاک پٲٹھۍ۔ وٕنکیٚس چھُ گیمٕز ہُنٛد پروگرام چلان۔ ماشاء اللہ، امہِ برونٛٹھ گٔے اصل پٲٹھۍ میوٗزِکل چِیَر بڑٕ ڈسپلنہٕ سان، امنہٕ سان۔ وۄنۍ لٔج رسا کشی بڑٕ ٹھیٖک ٹھاک پٲٹھۍ۔ وۄنۍ امہِ پتہٕ چھِ اَسہِ باقٕے تہِ کینٛہہ پروگرام۔ بڑٕ أسۍ چھِ اتھ منٛز بڑٕ مطمئن، مُتٲثر، اصل روٗد یہِ، بڑٕ ٹھیٖک ٹھاک کامیاب روٗد۔ انشاء اللہ اگر برونٛہہ یِم جلسہٕ گژھن برونٛٹھ کُن تہِ گژھٕنۍ، امہِ سۭتۍ چھِ سٲنۍ خُدام، اطفال، انصار تمام ایٚکٹِو گژھن، لہذا گژھِ ہمیشہِ کامیاب روزُن۔ ہم نے ہر طرف ایک دنیا کو میری طرف جھکا دیا۔ میں مفلس نادار تھا، اس نے لاکھوں روپے مجھے عطا کیے۔ اور ایک ہم دونوں ہیں جب بھی ملتے، میں اور میرا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ نحمدہ ولا نصلی الکریم وعلی عبد المسیح موعود۔ اما بعد، فاعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ First of all, I am ecstatic to extend my heartfelt gratitude to the entire committee, especially Amir Jamaat, head of our Jamaat, Sadr Ijtima Committee, head of this event, who organized the event in a successful way, in a fantabulous way. To be honest, I was very anxious about the program. Not only me, we all are very fond of these kind of programs, events, because these events bring uncountable blessings that Almighty Allah showered upon those who participate in these events. I also extend my heartfelt appreciation to all those volunteers, khadims who work diligently since morning, making this event one of the successful event I ever had witnessed. May Allah Almighty accept our prayers. May Allah be our helper. Ameen. Thank you. بسم اللہ الرحمن الرحیم۔ خاکسار امیر جماعت احمدیہ شُرت۔ ساروی کھۄتہٕ گۄڈٕ چھِ أسۍ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکر کران زِ تِہنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ یُس یہِ گۄڈٕنیُک لوکل اجتماع شُرتس منٛز سپدیو، یہِ سپدیو بڑٕ احسن رنگس منٛز کامیاب۔ امہِ پتہٕ چھُ خاکسار مکرم محترم زعیم انصار اللہ صاحب، مکرم اعجاز احمد وانی صاحبس تِمن مبارک باد پیش کران، تِہُنٛد شُکریہ ادا کران زِ تِمو کٔر سٮ۪ٹھاہ محنت، بیٚیہِ تِہُنٛد ٹیٖم یتھ منٛز صدر اجتماع کمیٹی مکرم فہیم احمد ڈار صاحب تہٕ یُس تِہُنٛد اجتماع کمیٹی ہُنٛد ٹیٖم اوس، یِتھَے کٲٹھۍ چھُ خاکسار مکرم قائدِ مجلس محمد اشرف ڈار صٲبس، صدر لجنہ صاحبہ، تِہُنٛد تہِ چھُ سٮ۪ٹھاہ شُکر گُزار خاکسار زِ تِمو کٔر سٮ۪ٹھاہ محنت طعام تیار کرنس منٛز۔ تہٕ اللہ تعالیٰ دِیِن سارنٕے، خصوٗصاً تِمن انصار بُزرگن یا خُدامن یا اطفالن، یِم یتھ پروگرامس منٛز ییٚتھس شٲمِل سپدے صبح پٮ۪ٹھ شام تانٮ۪تھ، تمامن یِمو کُنہِ تہِ رنگس منٛز یتھ اجتماع کامیاب بناونس منٛز پنُن رول ادا کوٚر۔ اللہ تعالیٰ دِیِن تِمن سارنٕے توفیق، احسن توفیق دِنکھ۔ اللہ تعالیٰ کٔرِن تِمن فضل مزید یِتھۍ اجتماعن منٛز شٲمِل گژھنُک دِنکھ توفیق۔ جزاک اللہ۔ میں بھی اکیلا، کوئی ساتھ نہیں۔